اسلام علیکم دوستو امید چھے تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضل کرم سۭتۍ ٹھیٖک پٲٹھۍ دوستو أزیُک یُس اَسہِ لیکچَر چُنمُت چھُ سُہ چھُ اِنٹرٛانزِٹِو ؤرب أسۍ چھِ اٮ۪کچُؤلی پَران ؤرب ؤربٕچ کٕلاسِفِکیشَن مےٚ کوٚر تۄہہِ پَتھ کُن عرض یُس زَن ؤرب آسان چھُ اَتھ چھِ مین زٕ کیٹَگری آسان اَکھ گوٚو یَتھ أسۍ وَنان چھِ فاینایِٹ ؤرب بیٛاکھ گوٚو یَتھ أسۍ وَنان چھِ نان فاینایِٹ ؤرب فاینایِٹ ؤربَس منٛز ووٚن مےٚ تۄہہِ کہِ فاینایِٹ ؤربَس منٛز چھُ یِوان آکزِلری ؤرب ٹرٛانزِٹِو ؤرب تہٕ اِنٹرٛانزِٹِو ؤرب یِتھَے کٔنۍ یُس زَن نان فاینایِٹ ؤرب چھُ نان فاینایِٹ ؤربَس منٛز چھُ اَسہِ یِوان اِنفِنِٹِو جِرَنٛڈ تہٕ پاٹِسِپٕل تہٕ اَسہِ تُل گۄڈنٮ۪تھ فاینایِٹ ؤرب تہٕ فاینایِٹ ؤربَس منٛز پوٚر اَسہِ پَتھ کُن آکزِلری ؤرب تہٕ ٹرٛانزِٹِو ؤرب تہٕ آز کَرو أسۍ اِنشاء اللہ کوٗشِش یہِ زاننٕچ کہِ یہِ ٹرٛانزِٹِو ؤرب گوٚو کیٛاہ ٹرٛانزِٹِو ؤرب کَتھ وَنو أسۍ ٹھیٖک چھا ٹرٛانزِٹِو ؤرب ٲسۍتَن یا اِنٹرٛانزِٹِو ؤرب ٲسۍتَن یِم زٕ ؤرب زاننہٕ برونٛہہ یَژھو أسۍ یہِ زانُن کہِ لفظ ٹرٛانزِٹِو کیٛاہ گوٚو ٹرٛانزِٹِو لفظ چھُ ٹرٛانزِشَن منٛز درٛامُت ٹرٛانزِشَن مطلب گوٚو تبدیٖلی یعنی ٹرٛانَسفَر یعنی شِفٹِنٛگ یعنی کُنہِ چیٖزٕچ مُنتقلی گژھٕنۍ کانٛہہ چیٖز گژھُن اَکہِ جایہِ پٮ۪ٹھ بیٚکہِ جایہِ شِفٹ تبدیٖلی گژھٕنۍ تَمِچ تَتھ چھِ أسۍ وَنان ٹرٛانزِشَن ییٚتٮ۪ن چھُ چوٗنٛکہِ ؤربُک معاملہٕ اَتٮ۪ن چھِ أسۍ وٕچھان اٮ۪کشَن ہُنٛد ٹرٛانَسفَر اٮ۪کشَن ہِنٛز تبدیٖلی اَکہِ جایہِ پٮ۪ٹھ بیٚکہِ جایہِ جاے اَکھ کۄس چھِ تہٕ بیٛاکھ جاے کۄس چھِ اَکھ جاے چھےٚ سَبجَکٹ بیٛاکھ جاے چھِ اوٚبجَکٹ مےٚ کوٚر تۄہہِ پَتھ کُن عرض یِم زَن ٹرٛانزِٹِو ؤربٕس آسان چھِ تِمَن منٛز چھےٚ اٮ۪کشَن گژھان ٹرٛانَسفَر سَبجَکٹ پٮ۪ٹھ اوٚبجَکٹَس کُنَتھ یُس زَن اِنٹرٛانزِٹِو ؤرب چھُ یہِ چھُ تَمیُک اَپوزِٹ اِنٹرٛانزِٹِو ؤربَس منٛز چھَنہٕ اٮ۪کشَن گژھان پاس کِہیٖنۍ سَبجَکٹ پٮ۪ٹھٕ اوٚبجَکٹَس کُن کیٛازِ چھَنہٕ گژھان کیٛازِکہِ یُس زَن اِنٹرٛانزِٹِو ؤرب آسان چھُ أمِس چھَنہٕ پٮ۪وان اوٚبجَکٹٕچ بِلکُل ضوٚرَتھ کِہیٖنۍ ییٚمہِ ساتَن اَتھ اِنٹرٛانزِٹِو ؤربَس سۭتۍ آسی نہٕ اوٚبجَکٹ تیٚلہِ کِتھ کٔنۍ گژھِ ٹرٛانَسفَر اٮ۪کشَن ہِنٛز سَبجَکٹ پٮ۪ٹھ اوٚبجَکٹَس کُنَتھ اوکے یہِ چھُ سیوٚدُے اَسہِ سَمٕجھ یِوان ٹھیٖک گوٚو یُس زَن اِنٹرٛانزِٹِو ؤرب آسان چھُ یَتھ سٮ۪نٹٮ۪نسَس منٛز یوٗز گژھِ تَتٮ۪ن چھَنہٕ یُس ڈور آف دَ اٮ۪کشَن آسان چھُ یعنی اٮ۪کشَن ہُنٛد کَرَن وول یُس زَن آسان چھُ تَمہِ پٮ۪ٹھ چھَنہٕ اوٚبجَکٹَس کُن گژھان اٮ۪کشَن ٹرٛانَسفَر کِہیٖنۍ یا وَنو أسۍ یہِ کہِ اِنٹرٛانزِٹِو ؤرب گوٚو سُہ شاٹَس منٛز یِتھ کٔنۍ تہِ گژھِ اَسہِ پوٗرٕ پٲٹھۍ کٕلیرِفاے کہِ اِنٹرٛانزِٹِو ؤرب گوٚو سُہ ؤرب ییٚمِس نہٕ اَسہِ ضوٚرَتھ پٮ۪وان چھےٚ اوٚبجَکٹٕچ کِہیٖنۍ کیٛازِ چھِ اَسہِ نہٕ پٮ۪وان اوٚبجَکٹٕچ ضوٚرَتھ کِہیٖنۍ کیٛازِکہِ اوٚبجَکٹ اِستعمال کَرنہٕ بغٲرٕے چھُ نیران سٮ۪نٹٮ۪نسُک اَسہِ معنی ییٚمہِ ساتہٕ اَسہِ گۄڈَے سٮ۪نٹٮ۪نسُک معنی درٛاو اوٚبجَکٹ بغٲرٕے أسۍ کیٛازِ کَرو کٲم یہِ ہسا یہِ أسۍ گژھو پریشان اوٚبجَکٹ خٲطرٕ ٹھیٖک گوٚو گۄڈنِچ کَتھ گٔے اَسہِ اِنٹرٛانزِٹِو ؤربَس متعلق یہِ کٕلیرِفاے کہِ اَتھ منٛز چھُنہٕ آسان اوٚبجَکٹ کِہیٖنۍ وۄنۍ وٕچھو أسۍ سٮ۪نٹٮ۪نٕس کہِ ذٔریعہِ کَرو أسۍ کَرو پوٗرٕ کوٗشِش کینٛہہ یِنَے اٮ۪کزامپلِفاے کَرنٕچ تاکہِ اَسہِ گژھِ پوٗرٕ یہِ کَنسٮ۪پٹ کٕلیر تُہۍ وٕچھِو سٮ۪نٹٮ۪نٕس اَکھ چھُ ییٚتٮ۪ن دَ ڈاگ باکٕس دَ چھُ اَتھ منٛز آرٹِکَل ڈیفنِٹ آرٹِکَل ڈاگ چھُ اَتھ منٛز ناوُن مگر کٲم چھُ کَران ایز سَبجَکٹ باک چھُ اَتھ منٛز لفظ ؤرب تہٕ مگر کٲم چھُ کَران ایز اِنٹرٛانزِٹِو ؤرب ٹھیٖک چھا کِتھ کٔنۍ یُس اَتھ منٛز دَ ڈاگ چھُ یہِ چھُ اَتھ منٛز سَبجَکٹ یعنی ڈور آف دَ اٮ۪کشَن یعنی یۄس اَتھ سٮ۪نٹٮ۪نسَس منٛز اٮ۪کشَن گژھان چھےٚ تَمہِ اٮ۪کشَن ہُنٛد کَرَن وول چھُ اَتٮ۪ن دَ ڈاگ اوکے گوٚو ڈاگ دَ ڈاگ چھُ سَبجَکٹ اٮ۪کشَن کۄس چھےٚ گژھان باک گوٚو باک چھِ اَکھ اٮ۪کشَن اِسلیے مانُن یہِ ہَسا چھُ ؤرب چوٗنٛکہِ دَ ڈاگ باکٕس چھُ کَمپٕلیٖٹ اَکھ سٮ۪نٹٮ۪نٕس یہِ چھُ سُہ اَکھ سٮ۪نٹٮ۪نٕس ییٚمہِ سۭتۍ اَسہِ یِموٕے ترٛیو وٲڈو سۭتۍ بٔلکہِ اگر أسۍ دَ تہِ کَرون اومِٹ اَسہِ نیرِ توتہِ معنی ڈاگ باکٕس تہٕ وۄنۍ چوٗنٛکہِ أسۍ تھاوون دَ ییٚتٮ۪ن دَ ڈاگ باکٕس یِم چھِ وٲڈ ترٛےٚ یِمو ترٛیو وٲڈو سۭتۍ چھُ کَمپٕلیٖٹ سٮ۪نٹٮ۪نٕس گژھان اَمہِ سٮ۪نٹٮ۪نسُک معنی چھُ کَمپٕلیٖٹ اَسہِ تام واتان اَسہِ چھِ ٹھیٖک پٲٹھۍ اَمہِ سٮ۪نٹٮ۪نسہٕ سۭتۍ کَتھ یِوان سَمٕجھ کَتھ گژھان کٕلیر اِسلیے چھَنہٕ اَتھ سٮ۪نٹٮ۪نسَس ترٛیٚیِم لفظ جوڑنٕچ پٮ۪وان ضوٚرَتھ کِہیٖنۍ سُہ ترٛیٚیِم لفظ کیٛاہ آسہِ سُہ ہیٚکہِ ٲسِتھ اوٚبجَکٹ وۄنۍ چوٗنٛکہِ ییٚمہِ ساتَن ییٚتٮ۪ن گژھان چھُ ترٛیٚیوِ لفظہٕ سۭتۍ آسہِ سٮ۪نٕس کَمپٕلیٖٹ سٮ۪نٹٮ۪نٕس کَمپٕلیٖٹ معنے برابر فُلفِل تیٚلہِ کیٛازِ گژھو أسۍ ییٚتٮ۪ن پریشان اوٚبجَکٹ خٲطرٕ اَتٮ۪ن گوٚو اَسہِ یہِ چیٖز کٕلیر کہِ یُس اَتھ منٛز لفظ ؤرب استعمال گوٚمُت چھُ یُس اَتھ منٛز لفظ باک استعمال گوٚمُت چھُ ایز ؤرب سُہ چھُ ییٚتٮ۪ن اِنٹرٛانزِٹِو ؤرب کیٛازِ چھُ اِنٹرٛانزِٹِو ؤرب کیٛازِکہِ أمِس ؤربَس چھَنہٕ پٮ۪وان ضوٚرَتھ اوٚبجَکٹٕچ کِہیٖنۍ کیٛازِ چھَس نہٕ پٮ۪وان اوٚبجَکٹٕچ ضوٚرَتھ اِسلیے چھَس نہٕ پٮ۪وان ضوٚرَتھ کِہیٖنۍ کیٛازِکہِ اَتھ چھُ آلرٔڈی
اَتھ چھُ آلرٔڈی یِموٕے ترٛیو لفظو سۭتۍ سٮ۪نٕس اَسہِ میلان اَتھ سٮ۪نٹٮ۪نسَس اَمہِ سٮ۪نٹٮ۪نسُک سٮ۪نٕس چھُ اَسہِ کَمپٕلیٖٹ گژھان، اَمیُک معنی چھُ اَسہِ پوٗرٕ پٲٹھۍ فُلفِل گژھان. یِہوے چھُ وجہ اَتھ منٛز چھُنہٕ اَسہِ اوٚبجَکٹ پٮ۪وان ضوٚرَتھ کَرُن اِستعمال کِہیٖنۍ. گوٚو اَتٮ۪ن گوٚو اَسہِ یہِ کٕلیر کہِ لفظ باقٕے یُس زَن چھُ یہِ ہسا چھُ وٲب. گۄڈٕ چھُ وٕچھُن یہِ کیٛاہ چھُ، یہِ چھُ وٲب. کیٛازِ چھُ وٲب؟ کیٛازِکہِ اَتھ منٛز چھِ اٮ۪کشَن گژھان، ٹھیٖک چھا؟ اِسلیے چھُ یہِ وٲب. پَتہٕ وٕچھون یہِ کُس یہِ وٲب چھُ، یہِ ہسا چھُ ٹرٛانزِٹِو اِنٹرٛانزِٹِو وٲب. کیٛازِ چھُ اِنٹرٛانزِٹِو وٲب؟ کیٛازِکہِ یہِ چھُ اَکھ سُہ وربا ییٚمِس نہٕ اوٚبجَکٹٕچ ضوٚرَتھ پٮ۪وان چھُ کِہیٖنۍ، یہِ چھُ اوٚبجَکٹ بغٲرٕے مٲنۍتو تُہۍ اوٚبجَکٹٕچ کٲم تہِ کَران. یعنی ییٚتٮ۪ن ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ اَتٮ۪ن چھَنہٕ پٮ۪وان اوٚبجَکٹٕچ ضوٚرَتھ کٲم کِہیٖنۍ، مٲنِو تُہۍ ؤربٕے چھُ کَران کٲم، ؤربٕچ تہِ تہٕ اوٚبجَکٹٕچ تہِ. اِسلیے چھُ ییٚتٮ۪ن گژھان ایک تیٖر سے دو شِکار. ٹھیٖک، تہٕ گوٚو اَتٮ۪ن گوٚو اَسہِ کٕلیر کہِ اَمِچ فارمولا کیٛاہ مانُن أسۍ، سَبجَکٹ پٕلَس وٲب. ٹرٛانزِٹِوَس منٛز ٲسۍ أسۍ لیکھان فارمولا اگر تۄہہِ یاد آسہِ، سَبجَکٹ پٕلَس وٲب پٕلَس اوٚبجَکٹ. اوکے، ییٚتٮ۪ن چھُ سِمپٕلی اَسہِ سَبجَکٹ پٕلَس وٲب، کیٛازِکہِ اوٚبجَکٹ چھُنہٕ یَتھ منٛز اَسہِ آسان کِہیٖنۍ. اوکے، تہٕ گوٚو اَسہِ گوٚو اِنشاء اللہ یہِ کٕلیر کہِ اِنٹرٛانزِٹِو وٲب کیٛاہ گوٚو. منٛز وَنہٕ بہٕ تۄہہِ یہِ کہِ یۄس یہِ سٲنۍ چَنَل شاہ اِشفاق چھِ، یہِ کٔرِو تُہۍ سَبسکرایب، لایِک، کَمٮ۪نٛٹ، شِیَر، تاکہِ تۄہہِ واتہِ میٛانٮ۪ن یِمَن نَیَن نَیَن لیکچَرَن ہِنٛز نوٹِفِکیشَن، تُہۍ ہیٚکِو آرام سان تِم ویٖڈیو اَصٕل پٲٹھۍ ٹھیٖک پٲٹھۍ وٕچھِتھ. تہٕ بیٚیہِ اگر تُہۍ یہِ شِیَر کٔرِو، یہِ واتہِ باقٕیَن اِنسانَن تانۍ تہِ، تِم تہِ ہٮ۪کَن یِمَن لیکچَرَن ٹھیٖک پٲٹھۍ فٲیدٕ تُلِتھ. تہٕ ہرگاہ تۄہہِ کُنہِ جایہِ کینٛہہ کَنفیوٗجَن آسہِ روزان، سُہ ہیٚکِو تُہۍ کَمٮ۪نٛٹَس منٛز لیکھِتھ. أسۍ کَرو بھرپوٗر کوٗشِش سُہ کَنفیوٗجَن دوٗر کَرنُک، سُہ رٮ۪کٹِفاے کَرنٕچ سُہ کوٗشِش کَرو أسۍ واریاہ زیادٕ اِنشاء اللہ. تہٕ أسۍ کیٛاہ چھِ حظ پَران؟ أسۍ چھِ پَران حظ اِنٹرٛانزِٹِو وٲرب. اَسہِ چھُ گۄڈٕ پوٗرٕ پٲٹھۍ اَنڈَرسٕٹینٛڈ کَرُن اِنٛگلِش گرٛیمَر، پَتہٕ کَرو أسۍ اَمِچ پرٛٮ۪کٹِس، سٕٹرٛانٛگ پرٛٮ۪کٹِس کَرو أسۍ. تہٕ اِنشاء اللہ ہوپفُلی کَرو أسۍ یہِ لینٛگویج اَصٕل پٲٹھۍ اٮ۪کایَر ڈِوٮ۪لَپ. اَتھ پٮ۪ٹھ گژھو أسۍ پوٗرٕ ہولڈ گژھِ آسُن اَسہِ اَتھ پٮ۪ٹھ، عبوٗر گژھِ آسُن پوٗرٕ پٲٹھۍ. وۄنۍ چھِ اَسہِ بیٚیہِ کینٛہہ اٮ۪کزامپٕل ییٚمہِ سۭتۍ أسۍ پوٗرٕ پٲٹھۍ یہِ کٕلیر گژھِ یہِ کانسٮ۪پٹ یہِ اِنٹرٛانزِٹِو وٲرب کیٛاہ گوٚو. گۄڈنیُک سٮ۪نٹٮ۪نٕس چھُ رِوَر فٕلوز، ہی سٕنیٖزڈ، ماے ڈاگ رین، ہی جَمپٕڈ. یُس گۄڈنیُک سٮ۪نٹٮ۪نٕس چھُ رِوَر فٕلوز، اَتھ سٮ۪نٹٮ۪نسَس منٛز چھُ اٮ۪کچُلی چھُ یہِ دَ رِوَر فٕلوز، رِوَر فٕلوز، دٔریاو چھُ پَکان چَلان. اَتھ چھُنہٕ ترٛیِم وٲڈ بِلکُل ضوٚرَتھ اِستعمال کَرنٕچی، کیٛازِکہِ اَتھ چھُ یِموٕے دۄیو وٲڈو سۭتۍ سٮ۪نٹٮ۪نٕس گژھان کَمپٕلیٖٹ. رِوَر فٕلوز، دٔریاو چھُ پَکان، اَتھ کیٛاہ چھُ وۄنۍ ترٛیِم چیٖز جوڑنٕچ ضوٚرَتھ ییٚمہِ سۭتۍ یہِ سٮ۪نٹٮ۪نٕس کَمپٕلیٖٹ گژھِ؟ اِسلیے چھُ گژھان یِموٕے دۄیو وٲڈو سۭتی کانسٮ۪پٹ کٕلیر، یِمٕے اَمہِ سٮ۪نٹٮ۪نسٕچ میٖنِنٛگ کَمپٕلیٖٹ. تہٕ اَتھ چھُنہٕ پٮ۪وان ترٛیِم وٲڈ جوڑنٕچ ضوٚرَتھ کِہیٖنۍ، سُہ ترٛیِم وٲڈ آسہِ ہے اوٚبجَکٹ، مگر ییٚمہِ ساتہٕ ضوٚرتھٕے پیٚیہِ نہٕ کِہیٖنۍ تہٕ سُہ پیوٚو نہٕ اَسہِ اٮ۪ڈ کَرُن کِہیٖنۍ. اِسلیے درٛاو اَسہِ اَمہِ سٮ۪نٹٮ۪نسُک برابر معنی تہٕ اَسہِ پیوٚو نہٕ سُہ جوڑُن کِہیٖنۍ. یِتھَے کٔنۍ چھُ گوٚو اَتٮ۪ن گوٚو کٕلیر اَسہِ کہِ یُس زَن فٕلو لفظ چھُ یہِ ہَسا چھُ وٲب. گۄڈٕ چھُ وٲب، مگر چھُ کُس یہِ وٲرب؟ اِنٹرٛانزِٹِو وٲرب. کیٛازِ چھُ اِنٹرٛانزِٹِو وٲرب؟ کیٛازِکہِ أمِس پیٚیہِ نہٕ اوٚبجَکٹٕچ ضٔروٗرتٕے. یِتھَے کٔنۍ چھُ ہی سٕنیٖزڈ، تٔمِس آیہِ پوٚنٛد، ٹھیٖک چھا؟ گوٚو اَتھ کیٛاہ جوڑو أسۍ ترٛیٚیِم اَکھ لفظا ییٚمہِ سۭتۍ یہِ سٮ۪نٹٮ۪نٕس کَمپٕلیٖٹ گژھِ، ییٚلہِ زَن یہِ سٮ۪نٹٮ۪نٕس گۄڈَے کَمپٕلیٖٹ گوٚمُت چھُ، ٹھیٖک چھا؟ گوٚو ہی سٕنیٖزڈ یُس زَن چھُ یہِ ہَسا چھُ کَمپٕلیٖٹ سٮ۪نٕس، اَتھ چھُ کَمپٕلیٖٹ معنی نیران، یہِ چھُ سٮ۪نسِکَل 100% سٮ۪نٹٮ۪نٕس. تہٕ اَتھ تہِ چھُنہٕ پٮ۪وان اَسہِ ترٛیِم وٲڈ جوڑنٕچ ضوٚرَتھ کِہیٖنۍ، یُس ترٛیِم وٲڈ ہیٚکہِ ہے ٲسِتھ اوٚبجَکٹ، مگر ییٚمہِ ساتہٕ نہٕ اَسہِ ضوٚرتھٕے پیٚیہِ تہٕ سُہ پیوٚو نہٕ اَسہِ جوڑُن کِہیٖنۍ. اِسلیے یُس زَن سٕنیٖز لفظ چھُ اَتھ منٛز تہِ چھِ اٮ۪کشَن، یہِ چھُ وٲب، مگر کُس یہِ وٲب چھُ؟ یہِ چھُ اِنٹرٛانزِٹِو وٲب. اوکے، یِتھَے کٔنۍ چھُ ماے ڈاگ رین، اَتھ منٛز تہِ چھُ اَسہِ لفظ رین، یعنی ماے ڈاگ رین، میون یُس زَن ڈاگ چھُ، ہوٗن چھُ، سُہ ہسا ژوٚل، ٹھیٖک چھا؟ تَمہِ ساتہٕ ترٛٲو دَو. تہٕ بہرحال اَتھ تہِ چھُنہٕ اَسہِ باسان ترٛیٚیِمہِ وٲڈٕچ ضوٚرَتھ کِہیٖنۍ، ییٚمہِ سۭتۍ یہِ سٮ۪نٹٮ۪نٕس أسۍ دَپو یہِ ہسا گژھِ کَمپٕلیٖٹ. سُہ چھُ گۄڈَے کَمپٕلیٖٹ گوٚمُت تہٕ اَتھ پیٚیہِ نہٕ ضوٚرَتھ کِہیٖنۍ، سُہ ترٛیٚیِم لفظ آسہِ ہے اوٚبجَکٹ، ییٚمہِ ساتہٕ ضوٚرتھٕے پیوٚو نہٕ کِہیٖنۍ تہٕ اَسہِ درٛاو معنی گۄڈَے. اِسلیے مانُن أسۍ لفظ رین تہِ ہسا چھُ گۄڈٕ وٲب، پَتہٕ چھُ یہِ اِنٹرٛانزِٹِو وٲب. یِتھَے کٔنۍ چھُ ہی جَمپٕڈ، ٹھیٖک چھا؟ ہی جَمپٕڈ، یَتھ منٛز تہِ چھُ لفظ جَمپ گوٚمُت، ہی جَمپٕڈ، تٔمۍ ہَسا ترٛٲو وۄٹھ، ٹھیٖک چھا؟ یُس یہِ چھِلانٛگ ماری. تہٕ یُس یہِ لفظ جَمپ چھُ، اَتھ تہِ چھُ ہی جَمپٕڈ یُس زَن چھُ یہِ سٮ۪نٹٮ۪نٕس، دۄن وٲڈَن ہُنٛد سٮ۪نٹٮ۪نٕس، اَتھ تہِ چھُ اَسہِ حالانٛکہِ دۄن وٲڈَن ہُنٛد چھُ یہِ سٮ۪نٹٮ۪نٕس، مگر میٖنِنٛگ چھِ اَتھ نیران کَمپٕلیٖٹ 100% چھِ نیران اَتھ میٖنِنٛگ، یعنی 100% چھُ یہِ سٮ۪نسِکَل سٮ۪نٹٮ۪نٕس، ٹھیٖک چھا؟ تہٕ اَتھ منٛز تہِ یہِ جَمپٕڈ لفظ ماننہٕ اِنٹرٛانزِٹِو وٲرب، ٹھیٖک چھا؟ یِم زَن اِنٹرٛانزِٹِو وٲرب آسان چھِ، نمبر وَن، یِم چھِ آسان اٮ۪کشَن وٲربٕس، یِمَن منٛز چھِ اٮ۪کشَن آسان،
ٹھیٖک چھا یہِ چھُ اَسہِ مان دوٚیِم چیٖز چھُ یِمَن چھَنہٕ پٮ۪وان بِلکُل تہِ اوٚبجَکٹٕچ ضوٚرَتھ کِہیٖنۍ گۄڈنیُک پویِنٛٹ کیٛاہ چھُ یِم چھِ آسان ایٚکشَن وٲبٕس کیٛازِ کینٛہہ وٲب چھِ نان ایٚکشَن وٲبٕس تہِ تہِ چھُ مےٚ تۄہہِ پَتھ کُن ووٚنمُت یِم چھِ ایٚکشَن وٲبٕس یعنی یِمَن منٛز چھِ ایٚکشَن آسان دوٚیِم چھُ یِمَن چھُنہٕ اوٚبجَکٹٕچ پٮ۪وان ضوٚرَتھ کِہیٖنۍ ترٛیٚیِم یِمَن چھُنہٕ پیسِو سٮ۪نٹٮ۪نٕس تہِ بَنان کِہیٖنۍ تۄہہِ آسہِ نہٕ سُہ وٕنہِ پوٗرٕ پَتہ کہِ اِنشاءاللہ تَتھ پٮ۪ٹھ تہِ کَرو أسۍ کَتھ ایٚکٹِو پیسِو یِم چھِ ایٚکٹِو سٮ۪نٹٮ۪نٕس آسان مگر یِمَن چھُنہٕ پیسِو بَنان کِہیٖنۍ پیسِو سٮ۪نٹٮ۪نٕس چھُ ایٚکٹِو سٮ۪نٹٮ۪نسَس تیٚلی بَنان ییٚلہِ گۄڈٕ ایٚکٹِو سٮ۪نٹٮ۪نسَس منٛز اوٚبجَکٹ آسہِ اَتھ منٛز چھُنہٕ چوٗنٛکہِ اوٚبجَکٹ آسٲنی تہٕ اِسلیے چھُنہٕ اَتھ بَنان پیسِو سٮ۪نٹٮ۪نٕس کِہیٖنۍ ٹھیٖک چھا فار ایٚگزامپٕل بہٕ لیکھٕ سٮ۪نٹٮ۪نٕس آی ایٖٹ فُڈ فُڈ چھُ اَتھ منٛز اوٚبجَکٹ بہٕ ہٮ۪کہٕ واپَس لیکھِتھ فُڈ اِز ایٖٹٕن باے می اَتھ بَنیٛاو یہِ پیسِو سٮ۪نٹٮ۪نٕس مگر یَتھ منٛز چھُنہٕ اوٚبجَکٹ کِہیٖنۍ اِسلیے بَنہِ نہٕ کِہیٖنۍ اوکے یہِ اوس کینٛژھا اِنٹرٛنسِٹِو وٲبَس مُتعلِق اِنشاءاللہ اُمید چھِ تُہۍ کٔرِو اِنشاءاللہ اِنتِظار اَسہِ چھِ واریاہ کینٛہہ لیکچَر اَتھ اِنٛگلِش گرٛامرَس مُتعلِق اَپلوڈ کَرٕنۍ تہٕ اِنشاءاللہ تُہۍ روٗزِو تِم وٕچھان تھینٛک یوٗ آل آف یوٗ